السلام علیکم، وۄمید چھِ تُہۍ سٲری ٲسِو صحت و سلامت۔ مےٚ چھِ اَتھَس منٛز یہِ پٔتھٕرۍ اَل، تہٕ ییٚتھۍ پٔتھرِ اَلہِ بَناوو أسۍ اَکھ مَزٕ دار سَبٕز سَبٕز اَلہِ سیُن۔ تہٕ یہِ چھِ مےٚ پانَس خۄش کَران۔ یہِ بَناوو أسۍ پوٗرٕ سَبٕز سَبٕز، تِکیٛازِ اَتھ سۭتۍ ترٛاوو أسۍ نیٖلۍ مَرژٕوانٛگَن۔ نیٖلۍ چھِ مےٚ پٔتۍ کِنۍ یِم مَرژٕوانٛگَن راتہٕ، أتھۍ ژَٹو أسۍ نیٖلۍ نیٖلۍ مَرژٕوانٛگَن تہٕ سُہ ترٛاوو أسۍ یَتھ پٔتھٕرۍ اَلہِ سۭتۍ۔ ییٚلہِ تہِ پٔتھٕرۍ اَل آسہِ رَنٕنۍ، یہِ گژھِ رَنٕنۍ سَبٕز سَبزی، اَتھ چھُ سَبٕز سَبزی مَزٕ لَگان۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک سیُن پَسنٛد۔ پٔکِو کَرو أسۍ جلدی جلدی شروٗع۔ یِم چھِ اَسہِ نیٖلۍ نیٖلۍ مَرژٕوانٛگَن تہٕ یِم ژَٹو أسۍ مگر زٲلی زٲلی، زیادٕ بیل دار نہٕ کینٛہہ، چھُو حظ؟ تہٕ مَرژٕوانٛگَن ترٛاوو أسۍ یَتھ زیادَے پَہَم، تِکیٛازِ اَتھ چھُ گژھان واریاہ مَزٕ۔ نیٖلۍ مَرژٕوانٛگَن بوٚد کوٚڑ مےٚ اَتھَس منٛز تہٕ سۭتۍ چھِ یہِ اَلہِ ہَن تہِ، تہٕ یہِ لاگو أسۍ وۄنۍ سیُن بَناوُن۔ مےٚ تُل شرٛاکہٕ پُج تہٕ اَمہِ سۭتۍ تُلہٕ بہٕ یَتھ پٔتھرِ اَلہِ دٮ۪ل۔ اَتھ چھِ آسان کٲشرِ اَلہِ کھۄتہٕ تھوڑا سخت پَہم یہِ دٮ۪ل۔ دٮ۪ل تُلِتھ چھَلو أسۍ یہِ اَصٕل پٲٹھۍ تہٕ کَرہوس یِم بٔڑی بٔڑی کھانٛٹ یِتھ کٔنۍ مےٚ چھِ کٔرمٕتۍ۔ تُہۍ ہیٚکِو پننہِ حِساب لۄکٕٹۍ بٔڑۍ کھانٛٹ کٔرِتھ۔ تہٕ اَمہِ پَتہٕ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ پریشر کُکرُک بانہٕ تہٕ اَتھ منٛز ترٛاوٕ بہٕ تِلَس زٕ کرٛٮ۪نٛڈ۔ ییٚتٮ۪ن چھُس بہٕ یہِ پھل تیٖل استعمال کران۔ تیٖل گرم گٔژھِتھ یُتھُے اَتھ دُہ نیرِ، تیُتھُے ترٛاوٕ بہٕ ییٚتٮ۪ن یہِ گنٛڈٕ اَکھ۔ یہِ چھُ مےٚ گنٛڈٕ اَکھ تھوٚمُت نیُک نیُک کترٲیِتھ، تہٕ یہِ گنٛڈٕ کرن بہٕ ییٚتھۍ تِلَس منٛزٕے تیار، یوٗت کال یہِ تھوڑا سا زرٕد ہیوٗ گژھِ۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚتُے، تہٕ اَمہِ پتہٕ ترٛاوٕ بہٕ یَتھ منٛز یِم اَلہٕ کھنٛجہِ، یِم اَسہِ کترٲیِتھ آسہٕ تھٲمژٕ، تہٕ یِم اَلہٕ چھِ اَسہِ ییٚتھۍ تِلَس منٛزٕے تَلٕنۍ۔ آرام سان دِمو یِمن ٹھٔہرِتھ ٹھٔہرِتھٕے أسۍ پھیُر پھیُر، تہٕ ییٖتِس کالس تھاوو أسۍ مرژٕوانٛگن حجرٕ سان یِتھ کٔنۍ زیٖٹھۍ زیٖٹھۍ کترٲیِتھ۔ تُہۍ ہیٚکِو یِمن مرژٕوانٛگنن پننہِ حساب لۄکُٹ بوٚڑ سایز تھٲیِتھ۔ تِم تھٲے مےٚ یَتھ کَولہِ منٛز، تہٕ یپٲرۍ چھِ سانہِ اَلہٕ تہِ تیار گژھان۔ یِم بناوہوکھ أسۍ تھوڑا وۄزجہِ وۄزجہِ، مطلب یوٗت کال نہٕ یِم وۄزٕلۍ ہی گژھن، تیوٗت کال چھُ روزُن اَتھ تٔلِنۍ دِوان۔ تہٕ مےٚ باسان یِم چھِ وۄنۍ تیار۔ تہٕ وٕچھِو حظ، زیادٕ تہِ زالہوکھ نہٕ کینٛہہ۔ نیامہِ منٛز دٔگۍ مےٚ رۄہنہٕ پھٔلۍ زٕ ژور تہٕ اَتھ بَنیو یہِ پیسٹ۔ یہِ ترٛوو مےٚ اَتھ اَکھ چمچہٕ اوٗرۍ تہٕ بیٚیہِ ترٛاوہوس یِم نیٖلۍ مرژٕوانٛگن، یِم اَسہِ کترٲیِتھ ٲسۍ تھٲمٕتۍ یَتھ کَولہِ منٛز۔ یِم ترٛاوو أسۍ سٲری زٕ اوٗرۍ تہٕ اَمہِ پتہٕ لاگو أسۍ یَتھ بیٚیہِ تٔلِنۍ پھَش دیُن۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚتُے، لٔتھسٕے پٮ۪ٹھ چھُ یہِ تیار کَرُن، نَتہٕ دَزِ یہِ۔ تہٕ ییٖژاہ یَتھ تٔلِنۍ لَگہِ، تیوٗتاہ بَنہِ اَسہِ سیُن اَصٕل۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ مصالہٕ۔ بہٕ ترٛاوٕ یَتھ یہِ نوٗن، نوٗن ترٛاوو أسۍ پنٛنہِ حِساب، بیٚیہِ ترٛاوو أسۍ یِم سَبٕز ٲلہٕ زٕ، بیٚیہِ ترٛاوو أسۍ یہِ بٲدیان پاوڈر اَکھ چمچہٕ تہٕ بیٚیہِ دانہِ وَل پاوڈر اَکھ چمچہٕ۔ فِلحال ترٛاوو أسۍ یہِ مصالہٕ اَتھ اوٗرۍ تہٕ دِمہوس بیٚیہِ تٔلِنۍ۔ یہِ مصالہٕ رَلاوو أسۍ ییٚتھۍ اَلہِ سۭتی۔ أسۍ روزو یَتھ پھیُر دِوان دِوان تہٕ کینٛژَن سیکنڈَن دِمو أسۍ یَتھ پھیُر تہٕ کَرہون تیار۔ اگرے تۄہہِ یہِ اَل آسِوٕ کھیٚنہِ لیٚدٕر لیٚدٕر، تہٕ تیٚلہِ ترٛاوو أسۍ یَتھ لیٚدرِ چمچہٕ اوٚڑ تہِ اوٗرۍ۔ مےٚ ترٛوو یَتھ لیٚدرِ چمچہٕ اوٚڑ تہٕ دیُتمَس صحیح پھیُر۔ تہٕ یہِ تیار گٔژھِتھ ترٛاوو أسۍ وۄنۍ یَتھ آبہٕ اوٚڑ لیٖٹر۔ زیادٕ آب ترٛاووس نہٕ کینٛہہ، بس اوٚڑُے لیٖٹر ترٛاوو أسۍ یَتھ تہٕ رَلاوہون صحیح پٲٹھۍ۔ اَمہِ پتہٕ اَنو أسۍ گۄڈٕنٮ۪تھ گرٛٮ۪کھ یَتھ، پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ لاگو أسۍ وۄنۍ یَتھ سٹیٖم دِنۍ۔ اَسہِ چھِ یَتھ تیوٗت کال سٹیٖم دِنۍ، یوٗت کال نہٕ یَتھ ترٛےٚ ٹُو ژور سیٖٹی نیرَن۔ ترٛےٚ ٹُو ژور سیٖٹی نیٖرِتھ تُل مےٚ یَتھ پٮ۪ٹھٕ ڈھکنہٕ تھوٚد تہٕ سون اَلہِ سیُن چھُ وۄنۍ تیار۔ وٕچھِو حظ کیُتھ زبردست رَس قطرٕ ہنا تہِ روٗزٕس، تِکیٛازِ یہِ چھُ اَسہِ بَتَس سۭتۍ کھیوٚن۔ تہٕ اَسہِ اوٚن یہِ بانہٕ تہٕ ییٚتھۍ بانَس منٛزٕے پھِروون أسۍ یہِ اَلہِ سیُن۔ زبردست، ماشاء اللہ، مےٚ چھُ یہِ پانَس خۄش کران یہِ اَلہِ سیُن۔ تُہۍ بَنٲیزیو یہِ ضروٗری، تُہۍ ٲسِو بَناوان تہِ گَرِ، تہٕ مگر یہِ چھُ واریاہ سہل تہٕ سِمپل بَناونُک طریٖقہٕ تۄہہِ سۭتۍ بہٕ شیئر کران۔ تہٕ یہِ کھٮ۪مو أسۍ بَتَس سۭتۍ تہٕ سۭتۍ کھٮ۪مہوس زامہٕ دۄد تہِ، تِکیٛازِ اَل تہٕ زامہٕ دۄد تہٕ بیٚیہِ بَتہٕ واریاہ مَزٕ چھُ لَگان۔ تہٕ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔